بہٕ تہِ چھُس اکھ اِنسان، لُکھ چھِ میون بُتھ وٕچھان تحزل کران، بہٕ تہِ چھُس خۄداے نہٕ بَنووُت، بہٕ کٔمۍ بَنووُس؟ بہٕ بَنووُس نہٕ کٲنٛسہِ، بہٕ بَنووُس تٔمی پَروَردِگارَن۔ لوٗکھ چھِ مےٚ وٕچھِتھ ٹَسنہٕ تہٕ مَزاق کَران، کیٛاہ بہٕ چھُس مَزاق تہٕ ٹَسنہٕ خٲطرٕ زامُت؟ بہٕ چھُس نہٕ کانٛہہ مَزاق، بہٕ چھُس تَمی اُمتہٕ منٛز ییٚمہِ منٛز تُہۍ چھُو۔ تٔمۍ سٕنٛدۍ نبی سُنٛد کلمہٕ چھُس بہٕ تہِ پَران ییٚمہِ سُنٛد تُہۍ چھُو پَران۔ ٹٲٹھ نبِیَن فرمو نا، کٲنٛسہِ کٔرۍزیو نہٕ ٹَسنہٕ تہٕ مَزاق، زِندگی چھَنہٕ مَزاق۔ بہٕ تہِ چھُس اِنسان، مےٚ تہِ چھُ تکلیٖف واتان، مےٚ تہِ چھِ کٲنٛسہِ ہِنٛز کَتھ زَن تہٕ گوٗلۍ یِوان، مےٚ چھُ تٔتھۍ بارگاہِ منٛز گژھُن یور تۄہہِ چھُو گژھُن۔ أتھۍ زٔمیٖنَس پٮ۪ٹھ چھُم پَکُن، تُہۍ چھُو زٔمیٖن دَباوان دَباوان پَکان، بہٕ چھُس کَلہٕ نُمرٲوِتھ پَکان۔ تۄہہِ چھو دولت، مےٚ چھَنہٕ دولت۔ بہٕ چھُس واریاہَن لُکَن ہٕنٛز کَتھٕ برداشت کٔرِتھ زِندگی گُزاران، کانٛہہ پَرواے چھُنہٕ، بہٕ چھُس نہٕ اَتھ قٲبِل۔ بہٕ کیٛاہ جواب دِمہٕ کٲنٛسہِ؟ کَتہِ پٮ۪ٹھ کور نی زِندگی، کانٛہہ پَتہ چھَنہٕ۔ دَربَدَر چھِ کَران زِندگی،